اقرأه مني السلام، أمِس ہا ؤنۍ زِ میانہِ طرفہٕ سلام۔ کیٛاہ ؤنۍ زٮ۪س؟ ہے، أمِس ہا چھُ مرنُک وقت، مگر اقرأه مني السلام، أمِس ہا ؤنۍ زِ پروردگار چھُے ونان سلام۔ کُس سُہ پروردگار؟ ہے، یہِ چھُ سُہ پروردگار یُس زمین آسمانُک بادشاہ۔ ہے، ییٚمۍ یہِ آفتاب بنوو، ییٚمۍ یہِ زوٗن بنوو، ییٚمۍ عزرائیل بنوو، ییٚمۍ میکائیل بنوو، ییٚمۍ تمام پیغمبر بنٲے، ییٚمۍ صحابہ بنٲے، ییٚمۍ اولیاء بنٲے، ییٚمۍ تمام مشرق و مغرب، سمندر، ارے یہِ ریگستان، یہِ جنگل، یہِ تمام کوٚر پٲدٕ، سُہ چھُ وحدہ لا شریک اللہ تعالیٰ چھُ أمِس سلام ونان۔ عزرائیل، أمِس ہا ؤنۍ زِ سلام۔ ہے، یُتُے یوت نہٕ کینٛہہ، أمِس ہا ؤنۍ زِ پانہٕ تہِ سلام۔ أمِس ہا ؤنۍ زِ اَمہِ ساتہٕ، السلام علیک یا ولی اللہ، اے خدا سُنٛد دوستا، ژےٚ چھُے میانہِ طرفہٕ تہِ سلام۔ یہِ چھُنا دوس؟ أمۍ ٲسۍ نا پنٕنۍ جذبات ترٛٲومٕتۍ؟ ہو، یِمو اوس غلط تعلقاتن منٛز ملوث۔ یہِ جوان اوس، یہِ ہیٚکہِ ہا غلط تعلقات قٲیِم کٔرِتھ، یہِ تہِ ہیٚکہِ ہا کورِ سۭتۍ کتھ کٔرِتھ، یہِ تہِ ہیٚکہِ ہا چیٹنگ کٔرِتھ، یہِ تہِ ہیٚکہِ ہا ڈرگس استعمال کٔرِتھ، یہِ تہِ چیٚیہِ ہا شراب، مگر أمۍ اوس اللہ تعالیٰ سٕنٛدِ خٲطرٕ پرٛٮ۪تھ کینٛہہ ترٛوومُت۔ اللہ کے لیے اس نے سب کچھ چھوڑ دیا تھا۔ آج دیکھو، اس کا اکرام دیکھو، وٕنکٮ۪ن آو عزرائیل علیہ السلام، سُہ چھُ أمِس سلام کران پننہِ طرفہٕ، دپان چھُس، پروردگار چھُے سلام ونان۔ ییٚمہِ ساتہٕ أمِس پروردگار سلام کرِ پیش، ؤنِو یارو، اَمہِ ساتہٕ أہنٛزِ خوشی ہُنٛد کیٛاہ ٹھِکانہٕ آسہِ؟ ییٚمہِ ساتہٕ أمِس سوال جواب گوٚو نا، یہِ گوٚو کامیاب۔ تمام سوالن ہُنٛد جواب ونہِ یہِ، اوے پروردگارا، یہِ گوٚو کامیاب۔ نم کنومۃ العروس، یا ترٛاوُن نِندٕر، یِتھ کٲٹھۍ مہراز ترٛاوان نِندٕر، ہے ترٛاوُن نِندٕر۔ اے میانہِ خدایا، مےٚ اہل و عیال چھُ گرِ، مےٚ اچانکس منٛز موت آو، بہٕ کۭتِس کالس ترٛاوٕ نِندٕر؟ مےٚ چھا دۄہس نِندٕر ترٛاوٕنۍ؟ مےٚ چھا ہفتس نِندٕر ترٛاوٕنۍ؟ مےٚ ٲس کوٗر تہِ، تٔمۍ سٕے خانٛدر چھُم کرنَے۔ یا اللہ، مےٚ چھُ گرس منٛز اولاد، مےٚ گرس منٛز مول تہٕ موج، ہے تِم حظ چھِ کمزور، تِمن حظ چھُنہٕ کٕہٕنۍ کماوَن وول۔ خدایا، بہٕ نِندٕر ترٛاوٕ، کۭتِس کالس ترٛاوٕ نِندٕر؟ میانہِ بندا، یُس یہِ آرام چھُنہ ترٛاوُن ژےٚ، یا چھُ اتھ بُنیادس پٮ۪ٹھ، ژےٚ چھُے نا دُنیاہس منٛز عبادت کٔرۍ کٔرۍ پنُن پان تھکرومُت؟ ہے شۄنٛگہٕ وۄنۍ، کۭتِس کالس شۄنٛگکھ؟ الی یوم یبعثون، ییٚمہِ ساتہٕ ژٕ وۄتھکھ نا، سُہ آسہِ قیامتُک صبح۔ تیوٗت کال کر ژٕ آرام وۄنۍ۔ اللہ تعالیٰ دَپہِ، صدق عبدی، ہے یُس یہِ میون بندٕ چھُ نا، أمۍ ووٚن پوٚز۔ فرشتو، ہے فرشتو، أمِس بِچھٲیِو، أمِس بِچھٲیِو، فرشتو، أمِس بِچھٲیِو، جنتُک فرش بِچھٲیِو۔ جا، ہے، بیٚیہِ کیٛاہ کٔرِو کٲم؟ وافتحوا له بابا الی الجنۃ، جنتٕچ اکھ دٲر کھوٗلِو۔ یہِ نہ چھُنہٕ وُنہِ جنتس منٛز ترٛاوُن کینٛہہ، مگر جنتُک دروازٕ اکھ کھوٗلِو، تپٲرۍ یی أمِس ہوا، تپٲرۍ یی جنتٕچ خوشبوٗ أمِس۔ یُتُے یوت نہ کینٛہہ، ویفسح له فی قبرہ مد بصرہ، یوٗت کال أمِس نظر پِلہِ ہا نہ دوٗر، ییٖژاہ کُشاد کٔرِو أمِس قبر، أمِس کٔرِو قبر واریاہ زیادٕ کُشاد۔ یُتُے یوت نہ کینٛہہ، یُتُے یوت نہ کینٛہہ، فرشتو، أمِس کٔرِو حدٕ کھۄتہٕ زیادٕ اکرام۔ أمِس ؤنِو، ژےٚ ما چھے کانٛہہ دُشوٲری؟ ویاتیہ رجل، اچانکس منٛز یی اکھ نفر، خوٗبصوٗرت، حسن الوجہ، ییٚمِس خوٗبصوٗرت بُتھ آسہِ، ہٲے خوٗبصوٗرت بُتھ آسہِ، حسن الثیاب، أمِس آسن، ابو داؤد شریفس منٛز چھِ روایت، حسن الثیاب، أمِس آسن خوٗبصوٗرت پلو، طیب الریح، أمِس آسہِ واریاہ زیادٕ خوشبوٗ یِوان۔ یُس یہِ نفر آو نا اورٕ، یہِ دَپہِ أمِس، دَپٮ۪س، ابشر بالذی یسرک، ھذا یومک الذی کنت توعد۔ ہو یا چھُ، او مُبارک چھُ، مُبارک، چانہِ خٲطرٕ چھُ یہِ دۄہ، خوشی ہُنٛد دۄہ۔ یِہوٚے اوس سُہ دۄہ، ییٚمیُک ژےٚ وعدٕ اوسُے یِوان کرنہٕ۔ وعدٕ گوٚوا پوٗرٕ؟ گوٚوا وعدٕ پوٗرٕ؟ دَپٮ۪س، گوٚوَے۔ من انت؟ مگر ژٕ کُس چھُکھ؟ وٕنکٮ۪ن سٲری دبا کے سب چل دیے، دعا نہ سلام، ذرا سی دیر میں یہ زمانے کو کیا ہو گیا؟ بھائی، پرٛٮ۪تھ کٲنٛسہِ درٛوس قبرِ منٛز، سٲری درٛاے۔ شکریہ ہے قبر تک پہنچانے والوں، شکریہ۔ اب اکیلے ہی چلے جائیں گے اس منزل سے ہم۔ قبر میں رکھ کر نہ کوئی دوست آیا، میں نئے مکان میں اکیلا رہ گیا۔ کٕہٕنۍ نَے آو۔ ژٕ کُس چھُکھ؟ من انت؟ سُہ دَپٮ۪س واپس، دَپٮ۪س، ژےٚ چھے پتہ بہٕ کُس چھُس؟ انا عملک الصالح، بہٕ چھُس چٲنۍ نیک عمل۔ تَتھ دِژ اللہ تعالیٰ ہن آز یہِ خوٗبصوٗرت شکل۔ یُس ژٕ نماز تلاوت اوسُکھ نا کران، ژٕ اوسُکھ اللہ اللہ سبحان اللہ پران، تتھ دِژ اللہ تعالیٰ ہن یِہوٚے شکل۔ ہے بہٕ ہا چھَس چٲنۍ نیک عمل، ہو، بہٕ ہا روزٕ ژےٚ نِش قیامتس تامتھ۔ ادٕ ترٛووُکھ ژٕ پنٕنۍ اہل و عیالن، ژےٚ چھُے نہٕ ییٚتہِ کٕہٕنۍ سۭتۍ، مگر بہٕ ہا روزے ژےٚ برابر قیامتس تامتھ۔ مےٚ ہا چھُ حُکم تی اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اچھا، ژےٚ چھُے تی حُکم؟ ژٕ چھُکھ ییٖژاہ خوٗبصوٗرت۔ پروردگارا، یا ربِ اقم الساعة، پروردگارا، تلہ قیامت ان وۄنۍ۔ یہِ کُس ونان؟ ہو، یہِ ہا چھُ یِہوٚے مومِن دُعا کران خدایس قبرِ منٛز وۄنۍ، ربا اقم الساعة حتى ارجع الى اهلي ومالي۔ ہے، بہٕ ہا گژھٕ ہا پننِس اہل و عیالس منٛز واپس، تِمن ہا ونہٕ ہا بہٕ کہِ پروردگارن کۄس قدر کٔر مےٚ، ییٚمِس دُنیاہس منٛز بہٕ ناقدری اوسُس کران قدمس قدمس پٮ۪ٹھ، تٔمۍ کۄس قدر کٔر مےٚ یتھ قبرِ منٛز۔ بہٕ ہا ونہٕ ہا یِمن دُنیہکٮ۪ن خلقن کہِ پروردگارن کۄس قدر کٔر مےٚ۔ مومِن اوس نا؟ ہے، ابو نظر دپان نیشاپوری رحمت اللہ علیہ غور کن اوس۔ جلال الدین سیوطی پننہِ کتابہِ منٛز لیکھان، یہِ ہسا اوس قبر اوس کھنان، یہِ نیک اوس غور کن۔ دپان غور کن۔ اچانکس منٛز ییٚمہِ ساتہٕ مےٚ قبر اکھ کھٔنۍ نا، اتہِ گٔے اکھ لحد گٔے یَلہٕ، اکھ سیٖر گٔے یَلہٕ۔ مےٚ ترٛوو نظر، اتہِ وُچھ مےٚ نفر اکھ بِہِتھ، چار زانو کِتھ کٲٹھۍ بِہِتھ۔ أمِس ٲس خوٗبصوٗرت کِتاب اَتھس کٮ۪تھ، واریاہ زیادٕ خوٗبصوٗرت ٲس، یَتھ نوٗرٲنی سٔتر آس۔ ییٚمہِ ساتہٕ مےٚ غور کوٚر، یہِ اوس قرآنِ پاک پران۔ کیٛاہ اوس پران؟ یِتھ کٲٹھۍ موسیٰ علیہ السلام اوس پران نماز، نبی صٲبو وُچھ نا، یہِ اوس پران قرآنِ پاک، ییٚمے اُمتُک چھُ یہِ نفر۔ غور کن دپان ابو نظر نیشاپوری دپان، أمۍ وُچھ مےٚ کُنتھ، یہِ کُنتھ، أمۍ ترٛوو مےٚ کُن نظر، دوٚپُن، اے بُزرگا، قیامت آیا؟ کیٛاہ ووٚنُم؟ قیامت آیا؟ مےٚ دوٚپُس، نہ حظ حضرت، قیامت آیہِ نہٕ کینٛہہ، یہِ ٲس سیٖر، یہِ حظ ووٚتھ تھوٚد۔ دوٚپنم، یہِ تھاو بنٛد، نیر پانس۔